الرجيم. بسم الله الرحمن. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للمؤمنين، والنار للعاصين. الصلاة والسلام على سيدنا ونبينا وشفيعنا وحبيب قلوبنا وطبيب نفوسنا جد الحسن والحسين أبي القاسم محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على. ولعنة الله على أعدائهم أجمعين. أما بعد، فقد قال الله تبارك وتعالى في القرآن الكريم، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. صدق الله العلي العظيم. اللهم كن لوليك الحجة ابن الحسن صلواتك وعلى في هذه وفي كل وليا وقائدا ودليلا وعينا حتى تسكنه وتمتعه فيها. برحمتك يا أرحم الراحمين. إلهي بحق الحسين وجده وأبيه وأمه وأخيه وذريته وبنيه، اللهم نجنا من الغم الذي نحن فيه. اللهم استر عيوبنا. اللهم اغفر ذنوبنا. بار الہا، سانٮ۪ن گۄنہن کر گُذران۔ پروردگارا، ییٚمہِ مجلس منٛز کٔرۍ زِ اَسہِ با اُمید۔ خدایا، شفیع چی امام زین العابدین علیہ الصلوۃ والسلام، شہر گام مریض بیمار، پروردگارا، یتھ گامس منٛز حاضریٖنن منٛز کانٛہہ بیمار، خداوندا، بپاسِ امام زین العابدین علیہ السلام پننہِ شفا خانُک شفا کرُس عطا، پننہِ دوا خانُک دوا کرُکھ نصیب۔ پروردگارا، یِمن بیٚنٮ۪ن کورٮ۪ن وُنہِ کۄچھِ خٲلی، ببرکتِ علی اصغر علیہ الصلوۃ والسلام، خدایا، تِہنٛزٕ کۄچھِ کر آباد۔ یِمن اولاد سوٗزِکھ، تِم رچھُکھ از ہر بلا۔ رہبر معظم حضرت سید علی خامنائی صٲب تھاوُن اَسہِ با صحت و با سلامت۔ طول عمر، عزت و آبرو کرُس عطا۔ مراجع کرام، علماء دین، بالاخص حضرت آیت اللہ سیستانی، سید حسن نصر اللہ، شیخ ابراہیم زکزاکی، شیخ عیسیٰ قاسمی، استاد محترم، جمیع علماء، طلاب رچھُکھ از ہر بلا۔ پروردگارا، بحق زہرا سلام اللہ علیہا، یِم یتھ گامس منٛز سٲنۍ پروردگارا عزیزان طالب علم یِم وٕنکیٚس خدمت چھِ کران، پروردگارا، تِمن تہِ کر طول عمر، عزت و آبرو عطا۔ پروردگارا، رحمت باران کر اَسہِ عطا۔ قسم چھی اسیر شام حضرت زینب کبریٰ سلام اللہ علیہا۔ خداوندا، رحمت باران کر اَسہِ نصیب۔ یِمو ییٚمہِ مجالسن ہُنٛد سانز کوٚر، یتھ منٛز شرکت کٔر، سخنی، درہمی، قلمی، پروردگارا، یہِ نام نام حاجات تھاوُکھ روا۔ برشان حضرت زین العابدین علیہ الصلوۃ والسلام پرو بلند صلوات۔ اللهم صل على محمد. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ سُنٛد چھُ حمد و ثنا، ییٚمۍ توفیق کوٚر عطا آز تۄہہِ بزرگوارن، تۄہہِ عزادارن، تۄہہِ جوانن ہٕنٛدِس خدمتس منٛز۔ چونکہ سلسلہٕ مجالسن ہُنٛد یُس تۄہہِ الحمدللہ پروردگار عالمینن توفیق دیُتوٕ یہِ عشرۂ زینبیہ کرنہٕ خٲطرٕ، سٮ۪ٹھاہ چھُ پروردگار عالمینس أسۍ شُکر گُزار۔ ساروی کھۄتہٕ بٔڑ عمل چھُ اِنسان سٕنٛز، سُہ گوٚو یہِ کہِ پروردگار عالمہٕ سٕنٛدِ خُشنوٗدٕ خٲطرٕ، چاہے سانٮ۪ن نظرن منٛز سۄ لۄکٕٹ کٲم آسہِ، مگر سۄ چھُ اکھ عظیٖم نعمت آسان، ییٚمہِ کامہِ سۭتۍ پروردگار عالمین اَسہِ خۄش روزِ۔ اور یِم زن ایام ٲسۍ وٕنکیٚس چلان ماہ محرم الحرامٕکۍ، سٮ۪ٹھاہ الحمدللہ بوٗزُو تہِ، جزا فضا کوٚرُو، مرثیہ، نوحہ خوانی، عزادٲری، انشاءاللہ خدا تھٲینو یہِ پننِس بارگاہس منٛز اَسہِ قبوٗل۔ چونکہ تُہنٛدِس خدمتس منٛز اختصاراً چھُس یژھان عرض کرُن، گۄڈٕنیُک یہِ کہِ اَسہِ چھُ مسئلہ شرعین منٛز ساروی کھۄتہٕ زیادٕ بہتر کہِ اِنسان گژھِ مسئلہ شرعی زانٕنۍ۔ کیازِ مسئلہ شرعی زانٕنۍ چھِ سانہِ خٲطرٕ وٲجِب۔ اگر کانٛہہ اِنسان غفلتس منٛز روٗد، بے خبر روٗد، پتہٕ کرِ کانٛہہ عمل اور سُہ عمل آسہِ نہٕ مطابق با شریعت یا مجتہد، بلکہ فقہا چھُ فرماوان سُہ عمل چھَس نٔو انجام۔ لہذا یِم اَسہِ روزمرہ چھِ مسئلہ شرعی، تِم زانٕنۍ چھِ وٲجِب۔ اکھ مسئلہٕ چھُ یہِ کہِ أسۍ چھِ اکثر ونان کہِ ہے، جلد بٲزی گژھِ نہٕ کرٕنۍ کُنے کامہِ منٛز۔ جلد بٲزی ہسا چھُ شیطان سٕنٛز کٲم، چھُنہٕ حض؟ اکثر بُزرگن نِش تہِ بوزان، ہے، جلد بٲزی مہٕ کٔرِو۔ حقیٖقتاً پرٛٮ۪تھ کُنہِ کامہِ منٛز پزِ نہٕ اِنسانس جلد باز بنُن کینٛہہ۔ مگر فطرت چھِ اِنسان سٕنٛز، خلق الانسان عجولا، اِنسان آو جلد بازی بناونہٕ۔ مگر واریاہن جاین چھُ اَسہِ خیال تھاوُن کہِ اگر أسۍ جلد بٲزی منٛز کانٛہہ قدم تُلو، شاید تَمہِ سۭتۍ ما ہٮ۪کو أسۍ نۄقصانس منٛز پتہٕ پھٔٹِتھ۔ مگر سون آغہٕ حضرت امیر المومنین، امیر البیان علی ابن ابی طالب علیہ السلام، صلوات پٔرِو تس۔ تِم فرماوان کہِ پانٛژن جاین گژھِ جلدی کرٕنۍ، توجہ تھٲیزیو۔ پانٛژن جاین گژھِ اِنسان جلدی کرٕنۍ، نتہٕ چھُ جلد بٲزی واریاہ خطرناک آسان۔ مثلاً کٲنٛسہِ آسہِ مکان بناوُن، دپان، ہے، جلدی کھال سا لبہٕ ژور، أمِس دپان، نا، مشورٕ کر، انجینئر وٕچھُن، بہتریٖن دٔسِل وٕچھُن، دپان، ہے نہ، مےٚ چھُ لبہٕ ژور کھالنہِ۔ ییٚلہِ جلد بٲزی کران، پتہٕ چھُ یہِ پچھتاوان، ہے، توتہِ آسہِ ہا مےٚ نفر ییٚمہِ آیہِ، یا یہِ دٔسِل اوس نہٕ اَنُن، یا یہِ مٹیٖریل اوس نہٕ اَنُن، مےٚ خراب مٹیٖریل۔ مےٚ تہِ کٔر تَمہِ ساتہٕ جلد بٲزی۔ یا مثلاً بٮ۪مار چھُ کانٛہہ، دَپان، نہ، وَلہٕ بہٕ کھٮ۪مہٕ دوا پھوٚل، تٔمِس دَپان، ہے نہ، گژھ جان ڈاکٹرَس، گۄڈٕ وٕچھ دٔلیٖل کیٛاہ چھے۔ اللہ تعالیٰ رٔچھِن، تیُتھ دود گوٚژھ نہٕ آسُن یُتھ پگاہ پچھتاوَکھ۔ اگر أمۍ جلد بٲزی کٔر، نسا کھیوٚن ڈولو پھوٚلا، أمِس ژٔج دگ، مگر دود ژوٚل نہٕ، دود چھُ أتھی۔ دَپان، اَتٮ۪تھ گژھِ نہٕ۔ مگر پانٛژن جاین چھُ اَسہِ آغہٕ وَنان امیر المومنین علی ابن ابی طالب علیہ السلام، جلدی گژھِ کرٕنۍ۔ الا خمسة مواضع۔ گۄڈٕنیُک فرماوان آغہٕ، جلدی کتٮ۪تھ کٔرِو؟ الجنازة اذا حضرت۔ ییٚلہِ کانٛہہ ییٚمہِ دُنیا چھُ نیران، کیٛازِ پرٛٮ۪تھ کٲنٛسہِ چھُ ییٚمہِ دُنیا نیرُن، کل نفس ذائقۃ الموت۔ پرٛٮ۪تھ کٲنٛسہِ چھُ ییٚمہِ دُنیا منٛز نیرُن۔ مگر یُس درٛاو، دپان، یہِ تُلنس منٛز کٔرِو جلدی، أمِس دِیِو غسل جلدی، أمِس کٔرِو کفن جلدی، أمِس کٔرِو تشییع جلدی، أمِس کٔرِو جنازٕ اور یہِ کٔرِوُن دفن جلدی۔ کیازِ؟ امام چھُ زانان، اگر نہٕ یہِ جلدی یی دفن کرنہٕ، ہزارہا عٲب چھِ انسانس منٛز، شاید ہٮ۪کن تِم عیان گٔژھِتھ۔ پتہٕ چھُ أمِس بِچارس ہم پانہٕ مٔرِتھ گژھِ رُسوا، ہم یُس پتہٕ پتھ کُن آسٮ۪س نسل، تِمن چھُ پتہٕ قیامتس تام بوزُن یہِ عٲب۔ لہذا اتٮ۪تھ پزِ نہٕ اسہِ باقٕے کامہِ کرنہِ، سارے ترٛاوٕنۍ أتھی، اتھ جنازس کرُن جلدی، یہِ کرُن اتھ میٚژِ حوالہٕ۔ واریاہ وٕچھ اَسہِ کیس کہِ ییٚمہِ ساتہٕ تاخیٖر کوٚرُکھ، پتہٕ آو أمِس مٔیتَس بٕلڈ، خوٗن آو، پتہٕ پیوٚو یہِ نوٚو بِچارٕ چھَلُن، نوٚو پیوٚو کفن کرُن۔ یا خدا نخواستہٕ تِتھۍ عٲب چھِ اِنسانَس منٛز پروردگارِ عالمیٖنَن پردٕ تھوٚومُت یِمن، اگر نہٕ أسۍ جلدی کرو، یہِ ہیٚکہِ رُسوا گٔژھِتھ۔ اکھ سوال چھُ مےٚ ییٚتٮ۪تھ خصوٗصاً، الحمدللہ تۄہہِ چھُو گامٕے، تۄہہِ چھُو ذاکریٖن، ماشاء اللہ، اللہ تعالیٰ دِیٖنکھ توفیٖق زیادٕ زیادٕ ذِکرِ حسین کرنہٕ۔ مگر اتٮ۪تھ ٲسۍتو خۄداے سٕنٛدۍ پاسہٕ بخشان یِمن مٔیتن۔ نہ حظ، وۄنۍ چھِ أمِس زٕ مِصرٕ پرٕنۍ، ییٚمِس چھِ زٕ مِصرٕ پرٕنۍ۔ اَسہِ ہا چھُ امام فرماوان، اتھ جایہِ کٔرِو۔ نہ حظ، مےٚ چھے نا ؤصیت، بہٕ گژھے گۄڈٕ مرثیس زٕ مِصرٕ أمِس مٔیتس۔ یِہوٚے چھا وقت أمِس پتہٕ پَر سا، کرُن گۄڈٕ دفن، پتہٕ بیٚہہ دۄہس امام بارس منٛز۔ اتٮ۪تھ حٮ۪س کٔرِو، خصوٗصاً الحمدللہ بُزرگ ٲسۍ برونٛہہ، یِم ٲسۍ نہٕ زیادٕ دِوان، مگر مےٚ چھُنہٕ تران فِکرِ اَمے ساتہٕ کیازِ چھُ یہِ ؤصیت پالٕنۍ مےٚ۔ یہِ ؤصیت۔ صلوات ابراہیم آلِ محمد۔ کھالو تہٕ کھالو۔ بڑِ پہن پٔرِو بحضوٗرِ حضرت زہرا سلام اللہ علیہا بلند صلوات۔ جزاک۔ یِم شُرۍ ترٛٲوۍتوکھ نٮ۪بر باغس منٛز، یِم تہِ کرہن بِچٲرۍ تٔتھی آرام۔ لہذا گۄڈٕنِچ یۄس اَسہِ چھُ برادر عزیز جناب صفی صٲب، شاید زٲنِو۔ سُہ اوس وَنان، دوٚپُن، اَسہِ عٲلمَن نہ گژھِ ہا نہٕ ہارٹ اَٹیک کینٛہہ، مگر یِم مایکہٕ کَرَن اَسہِ ضروٗر ہارٹ اَٹیک۔ لہذا کُنہِ جایہِ وٕچھو نہٕ أسۍ یہِ مایِک سیوٚد، اَمے وِزِ ییٚلہِ بِچور عٲلِم کھٔسۍتَن، اَمے وِزِ چھُ یِمَن کانٛہہ نہ کانٛہہ پرٛاہ گژھان۔ لہذا یِمَن ٲسِو گۄڈٕ کینٛہہ ختمہ وتمہ پَران، تاکہِ پَگاہ پیٚیہِ نہٕ عٲلِم تُلُن بِچور مِمبر پٮ۪ٹھٕ۔ کٔرِو صلوات بر محمد و آل محمد۔ فرماوان، گۄڈٕنیُک چیٖز امیر المومنین علیہ الصلوۃ والسلام، کتٮ۪تھ کٔرِو جلدی؟ جنازٕ تُلنس منٛز۔ جنازس کٔرِو واریاہ جلدی، یہِ گژھِ تھوٚد۔ اور کٔرِوُن میٚژِ حوالہٕ۔ یہِ ووٚنُن نہٕ آبس ژھٕنِوُن، ہواہس ژھٕنِوُن چھٔکِتھ، نہ۔ دپان، یہِ کٔرِوُن تُرابس حوالہٕ، اتھ میٚژِ حوالہٕ۔ کیازِ؟ میٚژ چھِ امانت دار۔ یُس وۄنۍ ابو تراب آسہِ، سُہ کوٗتاہ بوٚڑ امانت دار آسہِ۔ لہذا گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ یہِ گژھِ جلدی کرٕنۍ ییٚلہِ کانٛہہ گُزرِ۔ دوٚیِم فرماوان، الصلاۃ اذا آتت۔ دوٚیِم جاے فرماوان امام، جلدی کٔرِو ییٚلہِ نمازِ ہُنٛد وقت واتہِ۔ بانگ گٔے، دور مسجد کُن، دور اتھ مصلاہس کُن، ترٛاو جاے نماز، لاگ نماز پرٕنۍ۔ کیٛاہ پتہ یہِ ما آسہِ زندگی ہٕنٛز ٲخری نماز؟ کیٛاہ پتہ ییٚتھۍ نمازِ موقعس منٛز ما آسہِ خۄداین موت تھوٚومُت؟ اگر ژٕ مرکھ، بہتریٖن جایہِ مرکھ۔ لہذا نمازِ دور، اللہ اکبر گوٚو، کار ترٛاو۔ ڈاکٹر علی شریعتی چھُ اکھ جملہٕ فرماوان، دپان، نمازِ مہٕ دپ مےٚ چھے کٲم، بلکہِ کامہِ دپ مےٚ چھے نماز۔ لہذا دوٚیِم کٲم نماز۔ ترٛیٚیِم فرماوان، وعلیہم اذا وجد کفوا، اگر کانٛہہ گۄناہ گوٚو، کانٛہہ خطا گوٚو سرزد، فوراً کر استغفار، پروردگارس ہےٚ معٲفی۔ أستغفر الله ربي وأتوب إليه۔ اکہِ دۄہ اوس جناب مالک اشتر علیہ السلام پکان کوفہ کِنۍ، أمِس کٔر أکۍ بدتمیٖزی، أمۍ کوٚر أمِس بڑٕ، أمۍ سُنٛد بِہیو اوس واریاہ خراب، أمۍ کٔر أمِس توہین۔ جناب مالک اشتر درٛاے، أمِس ووٚنُکھ، ہے، ژٕ زانہٕ نہٕ، یہِ چھُ امیر المومنین علیہ السلام سُنٛد دوس، شاگرد۔ دوٚپُس، ہے، بہٕ زانہٕ نہٕ کِہیٖنۍ۔ دوٚپنَس، فوراً ہےٚ أمِس معٲفی۔ یہِ دوریو اَمے ساتہٕ، اَتہِ وُچھُن جناب مالک اشتر مسجدِ منٛز نٮ۪ماز پران۔ یہِ گوٚو أمِس، رٔٹنَس پایہِ مُبارک، آقا، مےٚ بخٕش۔ دوٚپمَس، کیٛاہ دٔلیٖل؟ دوٚپمَس، مےٚ حظ کٔر تۄہہِ سۭتۍ زیادتی، مےٚ ٲس نہٕ پتہ تُہۍ چھِو۔ دوٚپمَس، واللہ حظ بہٕ اَمی مۄکھٕ مےٚ پَرِ نٮ۪مازِ زٕ رکٲژ، خۄدا بخشنَے ژےٚ۔ بہٕ اوسُس تَوَے یِم نٮ۪مازِ زٕ رکٲژ پَران۔ لہذا امام فرماوان کہ ییٚمہِ ساتہٕ گۄناہ گوٚو، سرزد گوٚو، کانٛہہ خطا گوٚو، فوراً پر استغفار، زبٲنۍ کر استغفار، دِلہٕ کر استغفار، أستغفر الله ربي وأتوب إليه پر۔ اور کوٗشِش کر کہ یہِ خطا گژھِ نہٕ دوبارٕ گژھُن، یہِ ظُلم گژھِ نہٕ دوبارٕ گژھُن۔ پس گۄڈٕنیُک جنازس، دوٚیِم ییٚلہِ نمازِ وقت آسہِ، ترٛیٚیِم ییٚلہِ گۄناہ گژھِ، ژوٗرِم فرماوان امام علیہ الصلوۃ والسلام، ییٚلہِ کوٗر گژھِ بالغ، أمۍ سٕنٛدِس عقد کرنس منٛز کر جلدی، نتہٕ گژھن فتنہٕ تہٕ فساد۔ چھُ ماشاء اللہ، تُہۍ چھِو زمیٖندار، حضرت زہرا کٔرنو زراعتس برکت۔ ساروی کھۄتہٕ عظیٖم نعمت چھِ یِہوٚے، ییٚمہِ ساتہٕ یہِ زمیٖندار، ییٚمِس باغ آسہِ، ییٚمِس مٮ۪وٕ آسہِ اللہ تعالیٰ ہن سوٗزمُت، یہِ چھُ کوٗشِش کران، یُتھُے یہِ ووت، تیُتھُے چھُ مٮ۪وٕ یہِ والان۔ اگر نہٕ والہِ، اَتھ چھِ زٕے حِساب گژھان، یا گژھِ مٮ۪وٕ خراب أتھۍ کُلِس پٮ۪ٹھ، نتہٕ نِیَس کانٛہہ ژوٗرِ۔ توے فرماوان امیر المومنین علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ ژےٚ یہِ کوٗر وٲژٕے، بالغ گٔیے، فوراً کر أمِس سۭتۍ عقدُک ساز۔ یہِ کرُن بجا۔ اگر نہٕ أمِس عقد کوٚرُتھ وقتس پٮ۪ٹھ، ہزارہا مُصیٖبت گژھن تَمہِ ساتہٕ۔ لہذا ییٚتٮ۪تھ چھُ امام فرماوان ژوٗرِم۔ پوٗنٛژِم فرماوان، صدقہٕ دِنس منٛز کٔرِو جلدی، فاستبقوا الخیرات۔ یُتھُے ژےٚ ذہنس منٛز آے، بہٕ دِمہٕ مثلاً یتھ مجلس منٛز، یتھ دٲیرس منٛز ترٛاوٕ رۄپیہِ 100، رۄپیہِ 10، فوراً کڑ۔ کیٛازِ شیطان چھُ ساروی کھۄتہٕ کمیٖن گاہس منٛز آسان، یہِ انسان گوٚژھ نہٕ اصل کٲم کرُن۔ صدقہٕ، فوراً کر صدقس منٛز جلدی۔ یہِ مہٕ وَن، یہِ اوس آیت اللہ اکھ، أمِس اوس بچہِ، أمۍ بٲگرو پنُن تمام میٖراث تھووُن شُرٮ۪ن بٲگرٲیِتھ۔ امہِ پتہٕ تُلُن رۄپیہِ لچھ، دوٚپمَکھ، ہے، یہِ ہسا دیٖزیو مثلاً یتھ مسجد شریفس امام بارس، ییٚلہِ بہٕ مرٕ، یہِ دیٖزیو امہِ پتہٕ۔ یِم ٲسۍ راتھ کیُتھ پکان۔ بچہِ اوس أمِس لالٹیٖن ہٮ۪تھ برونٛہہ برونٛہہ پکان اور مول اوس پتہٕ پتہٕ۔ أمۍ بچن تُل یہِ لالٹیٖن، أمۍ نیوٗ پتھ۔ مول چھُس دَپان، ہتا اَنہِ گٹہٕ ہا کٔرٕتھ، ژےٚ کیٛازِ نیوٗتھ پتھ یہِ؟ دوٚپمَس، کیٛازِ؟ پکھ حظ، پتہٕ پتے چھُ گاش۔ دوٚپمَس، گوٚبریا، مےٚ نا یی نہٕ وتھ اَتھِ۔ دوٚپمَس، بابا، یی چھُسے یژھان وَنُن۔ یہِ ژٕ دَپان چھُکھ مرنہٕ پتہٕ دِمے بہٕ یہِ رۄپیہِ لچھ، رۄپیَس 50,000، رۄپیہِ 1000 اَتھ مسجد امام بارس، تہِ دِتہٕ پننہِ زندگی منٛز یہِ لالٹیٖن تھاو تہٕ برونٛہہ برونٛہہ پننہِ قبرِ خٲطرٕ روشن۔ کیٛاہ پتہ مےٚ زن گٔے نیتٕے خراب، مےٚ زن دیُت نہٕ پتہٕ یہِ۔ ژٕ ہا روزکھ انہِ گٹہِ منٛز۔ لہذا امیر المومنین علیہ الصلوۃ والسلام فرماوان، صدقس منٛز کٔرِو جلدی۔ یُتھُے ذہنس منٛز جناب موسیٰ علیٰ نبی صلوات پٔرِو وآل محمد۔ جناب موسیٰ علیہ الصلوۃ والسلامن کٔر اکہِ دۄہ نظر أکِس شخصس، یہِ اوس نیران جنگل کُن، دوٚپُکھ، ہا، یہِ ہا مرِ آز۔ ییٚلہِ شام ووت، یہِ وُچھُکھ اورے زِنۍ بور ہٮ۪تھ پکان واپس۔ آلو کوٚر، یا نبی اللہ، تُہۍ حظ چھِو صادق، تُہۍ چھِو پٔزۍ زیٖرۍ، مگر یہِ آو زِندٕ، یہِ کِتھ پٲٹھۍ آو؟ دوٚپنکھ، نہ، کیٛاہ تام دٔلیٖل چھِ گٔمٕژ۔ یُتھُے یہِ برونٛہہ کُن ووت وۄنۍ، دوٚپنَس، تُل سا یوٗرۍ وَلہٕ، اوٚنُن برونٛہہ کُن۔ دوٚپمَس، تۄہہِ یہِ بور تھاو پَتھر، مےٚ وَن تہٕ آز کیٛاہ کٲمہ کٔر؟ دوٚپمَس، مےٚ نہ حظ کٔر نہٕ کانٛہہ خاص کٲمہ کِہیٖنۍ۔ یہِ بہٕ دۄہَے اوسُس کَران، بہٕ اوسُس یورٕ گژھان، بہٕ اوسُس دِوان یا زِنۍ بورا اَنان تہٕ نیران۔ دوٚپنَس، نہ، ژٕ وَن آز ما کوٚرُتھ کینٛہہ خاص؟ یہِ چھُ یاد پاوان پاوان۔ دوٚپمَس، اَہن حظ، اَکھ نفرا اوس تَتہِ بۄچھِ ہوٚت، مےٚ آسہٕ ژۄچہِ زٕ سۭتۍ، اَکھ دِژٕم تٔمِس، بیٛاکھ کھیٚیَم پانَس۔ دوٚپنَس، خۄداوندِ عالمن چھُے اَمہِ برکتہٕ ژےٚ موت کوٚرمُت پتھ، ژےٚ چھُنَے طولٲنی عمر کٔرمٕژ۔ دوٚپمَس، کھول یہِ زِنۍ بور۔ ییٚلہِ کھوٗلُن، اَتہِ وُچھ اکھ اجدہا اَتھ زِنۍ بورس منٛز، أمِس ٲسس منٛز کٔنۍ۔ لہذا صدقہٕ ٲسِو فوراً دِوان، صُبحٲے ٲسِو پرٛٮ۪تھ دۄہ تھٲیِو عادت۔ امام فرماوان، جلدی ٲسِو کران صدقہٕ دِنس منٛز۔ کیٛاہ پتہ یُس بلایہِ، یۄس مصیبت چھِ نٲزِل گژھن واجِنۍ، امہِ صدقہٕ کہِ برکت کرِ خۄداوندِ عالم ژےٚ نِش سۄ دوٗر۔ بس پانٛژھ جایہِ چھُ امام کائنات امیر المومنین علیہ السلام فرماوان، جلدی کٔرِو۔ اکھ، میت دفن کرنس منٛز۔ دوٚیِم، ییٚلہِ کوٗر واتہِ تٔمۍ سٕنٛدِس عقدس منٛز۔ ترٛیٚیِم فرماوان، استغفار کرنس منٛز کٔرِو جلدی۔ نمازِ ہُنٛد وقت واتہِ، فوراً پٔرِو نماز، نمازِ خٲطرٕ گٔژھِو کھڑا۔ اور صدقہٕ دِنس منٛز، ہتا صدقہٕ چھُنہٕ صرف رۄپیہِ یٲژ، مہمان آو گرس منٛز، أمۍ سٕنٛدِس ضیافتس منٛز کٔرِو جلدی۔ یہِ مہمان یُس ژےٚ گرس منٛز چھُ، یہِ چھُ اکھ صدقہٕ ژٕ کڑان۔ یا تھٲیِو یہِ بنٛدٕے، نتہٕ شیٖرِو۔ یتھ کیٛاہ چھُ گژھان؟ صلوات بر آل محمد۔ محمد۔ لہذا یِمن جاین یِم امام چھُ فرماوان، یِم گژھن اَسہِ الحمدللہ یاد آسٕنۍ۔ اما آز چھُس یژھان یتھ مجلس منٛز وٕچھو کوٗتاہ وقت کرِ اللہ تعالیٰ انشاءاللہ نصیب اختصارنٕکۍ۔ امام سجاد علیہ الصلوۃ والسلام، یُس زن کربلا پتہٕ بنیو مفسر کربلا، یعنی یِم تفسیر کٔرۍ، یِتھ پٲٹھۍ أسۍ مفسر چھِنہ قرآنس آسان، پتہٕ چھُ کُنہِ آیتس اَسہِ آسان ڈاوُٹ، اَسہِ چھُ گژھان شک، ہے، یہِ آیت کِتھ پٲٹھۍ چھُ، یہِ آیت کتٮ۪تھ گٔے نٲزِل، یہِ کِتھ پٲٹھۍ گٔے نٲزِل؟ تتھ چھُ پتہٕ اَسہِ مفسر کران اتھ تفسیر۔ یہِ آیت ہسا گٔے فلٲنۍ جایہِ۔ مثلاً، ییٚلہِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامن دِژ انگُشتِ مبارک رکوعس منٛز، فرمووُن، اتٮ۪تھ گٔے یہِ آیت نٲزِل۔ ییٚلہِ مباہلس منٛز درٛاے پنجتنِ پاک، فرمووُن، اتٮ۪تھ ہسا گٔے یہِ آیت نٲزِل۔ ییٚمہِ ساتہٕ پیغمبرس آیہِ لُکھ، دوٚپس، ہے، أسۍ حض دِمہوے ژےٚ بدلہٕ، ژےٚ حض تُجِتھ محنتان، أسۍ حض چھِ کوٗشِش کران، أسۍ دِمہوے ژےٚ کینٛہہ ہدیہِ۔ آیت گٔے نٲزِل، "قل لا اسألکم علیہ اجرا الا المودة"۔ یہِ مفسر چھُ کران اتھ تفسیر۔ یِتھے پٲٹھۍ کربلاہس منٛز یہِ گوٚو، تتھ ہیٚکہِ بہتریٖن تفسیر کٔرِتھ حضرت امام سجاد علیہ السلام۔ بیٚیہِ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ۔ کانٛہہ مصنف، کانٛہہ رائٹر، کانٛہہ تاریخ دان، کانٛہہ عالم، سُہ ہیٚکہِ نہٕ ؤنِتھ تیُتھ، یُتھ پانہٕ ہیٚکہِ امام سجاد علیہ الصلوۃ والسلام تفسیر کربلا بیان کٔرِتھ۔ یِتھ پٲٹھۍ علامہ اقبال اعلی اللہ مقامہ چھُ فرماوان، حدیث عشق دو باب است، کربلا و دمشق، یکی حسین رقم کرد، یکی زینب و دیگری زینب۔ یعنی کربلا اگر أسۍ وٕچھو، عشقُک اکھ منظر چھُ کربلا، مگر اتھ کربلاہس چھُ زٕ حصہٕ۔ اکھ حصہٕ کوٚر امام سجاد علیہ الصلوۃ والسلام سٕنٛدۍ بابن امام حسین علیہ الصلوۃ والسلام۔ دوٚیِم کٔمۍ پکنو؟ اولیاء مکرم حضرت زینب کبریٰ۔ صلوات پٔرِو تس ناو۔ محمد و آل محمد۔ لہذا اکھ یُس باب اوس شریکت الحسین حضرت زینب کبریٰ سلام اللہ علیہا سُنٛد، تٔمۍ کِتھ پٲٹھۍ پکنوو سُہ۔ مگر بیاکھ یُس اسٲسی منظر چھُ اَسہِ یِوان، یُس اسٲسی کٲم، بُنیٲدی کٲم کربلا زِندٕ تھاونس منٛز امام سجاد علیہ الصلوۃ والسلام سٕنٛز ٲس۔ لیکھان تاریخ، ییٚمہِ ساتہٕ امام ژاو دربار ابن زیادس منٛز۔ دربار ابن زیاد اوس دۄیو طریٖقو، یِم گٔمٕتۍ آسن شام تِمن آسہِ پتہ، یِم نہٕ گٔے انشاءاللہ خدا کٔرِنو سارنٕے شامٕچ زیارت نصیب۔ دربار اوس دۄیو طریٖقو لگان، توجہ تھٲیزیو جوانو۔ یا اوس آسان جنرل میٹنگ، یعنی عوامس خٲطرٕ، یا اوس آسان خاص میٹنگ۔ یہِ لعین اوس بیٚہوان، وٕنکیٚس تہِ چھُ سُہ موٗجوٗد، تَتھ چھِ وَنان مسجد اموی، جامع مسجد چھِ وٕنکیٚس۔ یہِ اوس بیٚہوان، یہِ ملعوٗن اوس ہیٚرِ کنہِ بیٚہوان، اتھ ٲسۍ دروازٕ اکھ، ییٚمہِ ساتہٕ عوامس سۭتۍ اوس، تمہِ ساتہٕ اوس سُہ دروازٕ کھولان، اوس کران عوامس سۭتۍ گفتگو۔ وۄنۍ ییٚمہِ ساتہٕ أمِس اوس آسان خاصن سۭتۍ کرٕنۍ کتھ، تیٚلہِ اوس سُہ دروازٕ گژھان بنٛد، یہِ اوس پتہٕ پھیران خاصن۔ ییٚمہِ ساتہٕ امام سجاد علیہ السلام گۄڈٕ تھٲیِکھ عوامس منٛز، کٔرٕکھ توہین آلِ رسول علیہم السلامن، پتہٕ ژٲنِکھ دربارِ خاصس منٛز۔ دربارِ خاصس منٛز چھِ جاے اکھ مخصوٗص، ییٚتٮ۪تھ یِم بیٚہنٲوۍ۔ تٔتھۍ چھُ أکِس طرفس جنابِ یحییٰ سٕنٛز قبر۔ جناب یحییٰ یُس کُلِس منٛز بٔرِتھ آرِ سۭتۍ کوٚرُکھ شہیٖد، تٔمۍ سٕنٛز قبر چھِ تَتہِ۔ ییٚمہِ ساتہٕ امام سجاد علیہ الصلوۃ والسلام یِم أنِکھ سٲری، اَتہِ ژھُنُکھ اکھ خطیٖب اکھ، یزیٖدن ہُنٛد خطیٖب اکھ، دوٚپُس، "ہے، وۄتھ سا، پَر سا خطبہٕ۔" یہِ کھوٚت خطبہٕ پرنہِ۔ ییٚلہِ أمۍ خطبہٕ پوٚر، یہِ چھُ کران حمد تہٕ ثنا کٔمۍ سٕنٛدۍ؟ یزید سٕنٛدۍ۔ الحمدللہ۔ امہِ پتہٕ لوٚگ أمۍ ونُن، خدایس کُن شُکر، یزیدس دِتُکھ عزت، یزیدس دِتُکھ مقام۔ اور پتہٕ لوگُن کرٕنۍ توہین حضرت سید الشہداء علیہ الصلوۃ والسلام۔ تیٖژاہ توہین لٲجِن کرٕنۍ کہِ امام سجاد علیہ الصلوۃ والسلامس گوٚو بے قرار، یہِ گوٚو کھڑا۔ أمۍ دِژ کرٛٮ۪کھ، آلو کوٚرُن أمِس، "ایھا الخاطب، ویحک، ہے وٲل ٲسۍ نَے ژےٚ، ہے خطیبہ، یہِ کیٛاہ چھُکھ وَنان؟ ژےٚ ہا ہیٚژٕتھ لُکن ہٕنٛز خوشی مٔلۍ، مگر خۄدا کوٚرتھن ناراض۔" چھُنہ آز تہِ، اگر أسۍ آز چھُ، آز چھُنہٕ خطیب، مثلاً اکھ چھُ وۄتھان، تٔمِس چھُ پتہ یہِ حظ چھُ گامس منٛز ناحق، یہِ حظ چھُ ظٲلِم، توتہِ کران تٔمِس سپورٹ، کیٛازِ سا یہِ چھُ پننہِ پارٹی ہُنٛد، یہِ چھُ پننہِ رِشتُک، یہِ چھُ پننہِ، أمِس چھِ یِمے آسان مُصیٖبت۔ یہِ چھُنہٕ وٕچھان، یا خۄداے ہا چھُم ناراض گژھان، یا بہٕ چھُس أمِس کران، أمِس ظٲلمس ہا چھُس بہٕ کران مدد، مگر ہُہ چھُن بناوان مظلوم۔ امام سجاد علیہ الصلوۃ والسلام ووٚن أمِس، "ایھا الخاطب، اشتریت مرضات المخلوق بسخط الخالق۔" ہے، ژٕ ہا چھُکھ لُکھ کران خۄش، ژٕ چھَنہٕ پارٹی کران خۄش، ژٕ چھَنہٕ زیُٹھ کران خۄش، ژٕ چھَنہٕ بوے کران خۄش، ژٕ چھَنہٕ دوس کران خۄش، مگر ناراض چھَن کران پروردگارِ۔ وٲل ٲسِن ژےٚ پٮ۪ٹھ۔ "فتبوأ مقعدک من النار"، چون ٹھِکانہٕ چھُ جہنم۔ ویل ٲسۍ نَے ژےٚ۔ لہذا ہمیشہِ گژھِ، چاہے ذٲکِر آسہِ، خٲطِب آسہِ، پسخان آسہِ، واعظ آسہِ، نوحہ خوان آسہِ، صرف گژھِ پرُن للہ، یہِ گژھِ نہٕ پرُن لُکھ گٔیا خۄش، مےٚ کھٔژا مرثی، مےٚ کھوٚتا واز۔ نہ، أمِس چھِ تیٚلہِ وٲل، أمِس چھُ امام سجاد ونان، وٲل ٲسۍ نَے، ادٕ چھُکھ پران یہِ۔ نیت گژھِ آسٕنۍ قربتاً۔ اگر یہِ آسہِ، واللہ چھُ تتھ مجلس تہِ خۄدا دِوان پانے تتھ رحمت سوزان۔ یتھ مجلس منٛز یہِ آسہِ نہ، ہُہ دٲریُک گوٚژھ نہٕ گژھُن میانہِ دٲرِ کھۄتہٕ برونٛہہ کِہیٖنۍ۔ یہِ ذٲکِر گوٚژھ نہٕ میانہِ کھۄتہٕ مرثی پرُن۔ نہ۔ اگر کٲنٛسہِ ذٲکرن مرثی پٔر، اصل گٔے، خۄدایا شُکر، أمۍ مےٚ پٔر تہٕ أمۍ پٔر، مگر پروردگارا سٲری گٔے مستفید۔ أمۍ عالمن پٔر بہتریٖن مجلس، مےٚ تٔج نہٕ یِژھ پرٕنۍ، خۄدایا شُکر۔ یِتھ پٲٹھۍ سون آقا حضرت سید الشہداء امام حسین، صلوات پٔرِو تس۔ فرماوان امام، اے میانہِ پروردگار، من وجدک، دعائے عرفس منٛز، خدایا، ییٚمۍ ژٕ لوٚبُکھ، تٔمِس کیٛاہ؟ ییٚمۍ خدا لوٚب، تٔمِس کیٛاہ روو؟ مگر ییٚمہِ ژٕ رووُکھ، اللہ اکبر۔ خدایا، تٔمۍ کیٛاہ؟ ہسا خۄش گوس، گام گوس خۄش، پارٹی گٔیَس خۄش، جوان گٔے خۄش، مگر یہِ نہ ٲس نہٕ خۄداے سٕنٛز خوشی۔ اگر خدا آسہِ ہا خۄش، أمِس اوس نہٕ غم، مےٚ خۄش گژھنا یا نہ گژھنا، مےٚ گژھِ روزُن پرور۔ تَوَے چھُ سٲنِس آقس امام حسین، صلوات پرو تس ناو۔ ییٚمہِ ساتہٕ روزٕ آو بناونہٕ، انشاءاللہ خدا کٔرنو کربلٕچ زیارت نصیب۔ وٕنکیٚس چھِ نیران لُکھ اربعین خٲطرٕ۔ امام حسین برکت کٔرِن خدا اَسہِ تہِ زیارت اربعین نصیب۔ ییٚلہِ روضہٕ بنووُکھ سید الشہداء علیہ السلام سُنٛد، وۄنۍ لیکھِکھ تتھ اشعار۔ کینٛہہ چھِ تتھ شعر لیکھِتھ سید رضی سٕنٛدۍ امام حسین نِس شہادتس مُتعلق۔ کینٛہہ لیٚچھکھ روایتہٕ۔ وۄنۍ دوٚپُکھ ہے تاج یُس اتھ پٮ۪ٹھ کنۍ گُنبد چھُ آسان امام حسینس پٮ۪ٹھ کنۍ کیٛاہ لیکھو؟ کوٚرُکھ علماہن سۭتۍ، مجتہدیٖنن سۭتۍ مشور، پتہٕ آو لیکھنہٕ سورہ فجر۔ سورہ فجر چھُ امام حسین علیہ السلامس مصداق۔ تتھ منٛز چھُ ٲخری آیت، یا ایتها النفس المطمئنة ارجعي إلى ربك راضية۔ یعنی امام حسینس کُن خطاب، ژٕ چھُکھ پانہٕ تہِ رٲضی، خدا تہِ چھُے رٲضی۔ اگر کانٛہہ شخص دپہِ، نہ، مےٚ کیٛاہ سا چھُ کرُن، مےٚ گژھِ فلٲنۍ روزُن خۄش، فلٲنۍ پارٹی، فلٲنۍ دوس، فلٲنۍ، مثلاً خاندارِنۍ روٗزِن خۄش، ماجہِ گٔژھِن ظُلُم۔ موج روٗزِن خۄش، خاندارنہِ گٔژھِن ظُلُم۔ دۄنوٕنی طرفو چھُ أمِس، یہِ مرد چھُ بِچارٕ تاونس آسان لوٚگمُت۔ بوزِ ہورُک دپان، ہے، اَدٕ سا نیوٗکھ، ہاے جیک کوٚرُکھ مےٚ نیٚچوٗ۔ بوزِ وۄنۍ خاندارنہِ ہُنٛد، دپان چھِ موج، ہتھ سا، یہِ گوٚو زن ذلیل۔ یہِ چھُ بوٚڑ اکھ پرابلم واقعن وٕنکیٚس گرن منٛز۔ کیازِ؟ وٕنکیٚس چھنہٕ پیشنس، صبرٕے چھُنہٕ وٕنکیٚس۔ لہذا تِتھ پٲٹھۍ چھُ خۄدایس توسل کرُن تاکہِ خۄداہس نِش گٔژھۍ نہٕ پگاہ أسۍ گژھٕنۍ ذلیل کِہیٖنۍ۔ بوے بٲیِس نِش نیران۔ لہذا یِم تمام رٲضی کرنہٕ کھۄتہٕ چھُ بہتر ژٕ کُس کرہن رٲضی؟ خداوند عالم۔ سُہ کرِ پانے یِہِنٛدۍ دِل نرم۔ وٕچھِو، مثال چھُ، ییٚلہِ کٲنٛسہِ آسہِ نا کُنہِ پٮ۪ٹھ بھروسہٕ، مےٚ چھُ MLA پٔتۍ کِنۍ، مےٚ چھُ فلٲنۍ پٔتۍ کِنۍ، مےٚ چھُ پارٹی، مےٚ چھُ قبیلہٕ، تٔمِس خٲطرٕ چھُ بہتریٖن مثال جناب یوسف علیٰ نبینا و علیہ السلام۔ ییٚمہِ ساتہٕ جناب یوسف نیوٗ، کمو نیوٗ سُہ؟ بایوٕے نیوٗن حض، وۄپرن ما نیوٗ؟ وۄرٕ بٲے ما ٲسۍ؟ خوٗنٕکۍ بٲے ٲسۍ۔ ییٚلہِ نیوٗکھ بوے، دوٚپُکھ جناب یعقوبس، بابا، أسۍ ہا کرناوون یہِ چکر، تہٕ لگووُکھ چاہس منٛز، تتھ کرٛیٖلِس منٛز۔ کرٛوٗل گوٚو بڑٕ سختی۔ یِتھ پٲٹھۍ تُہۍ مضموٗنہِ چاہ چھُو پران، چاہ گٔے سختی۔ اتھ سخت منٛز، اتھ کرٛیٖلِس منٛز دِتُکھ دٲرِتھ، وٕچھُکھ جناب یوسف تبسم کران۔ أمِس آو ملائکہ مقرب سے، یا نبی اللہ، ژے تاونس لوگہکھ، یِمو بایو ہے ژٕ ژھُنُکھ کرٛیٖلِس منٛز، ژٕ کیازِ اسان؟ دوٚپنس، بہٕ نہ چھُس نہٕ یِمن پٮ۪ٹھ اسان، بہٕ چھُس پننِس پانس پٮ۪ٹھ اسان۔ توجہ تھٲیزیو، توجہ تھٲیزیو جوانو۔ دوٚپُس، کیازِ؟ دوٚپنکھ، مےٚ اوس پننہِ جایہِ یہِ خیال، مےٚ چھِ 11 بٲے، مےٚ لاگہِ ہا کانٛہہ، مگر مےٚ چھَنہٕ پتہ یِمے ورن مےٚ۔ توے سون آقا امام حسین علیہ السلام فرماوان، اے خدایہِ، ییٚمۍ ژٕ لوٚبُکھ، تٔمِس کیٛاہ؟ لہذا خدا کٔرِوُن خۄش۔ جناب سید سجاد علیہ السلام ونان أمِس خاطبس، ہیا وٲل ٲسۍ تۄہہِ، وس یِمن پچن پٮ۪ٹھ بۄن۔ ممبر ووٚن نہٕ امامن، دوٚپُس، وس یِمن پچن پٮ۪ٹھ بۄن۔ پتہٕ ووٚنُن یِمن، ہے، مےٚ چھا اجازت بہٕ کھسہٕ؟ یہِ چھُ امام ادب ہیٚچھناوان، نتہٕ کیٛاہ اوس اجازت ہیوٚن؟ اتہِ تُل باقیو شور، ہے نسا دیٖوُس۔ یزیدن دوٚپُکھ، یہِ نا یہِ ممبرس کھسہِ، کیٛازِ سُہ اوس زانان۔ امام حسین مور نہٕ ان پڑھو، ہُشہِ مُشہِ مورُکھ نہٕ، تِم ٲسۍ زانان یہِ چھُ کُس۔ ییٚلہِ ابن زیادس ملعونس ووٚنُن، ہے ژٕ چھُکھ نا مےٚ زانان، ہے ژٕ کیٛازِ چھُکھ مےٚ ماران؟ دوٚپنس، یا حسین، ژٕے یوت نہٕ کینٛہہ، چٲنِس بابہٕ سٕنٛدۍ 12000 معجز یاد چھِ۔ اما احد چھُم، بٕے دِمے گۄڈٕ۔ زانان اوس نہٕ۔ اَسہِ کۭتیٛاہ حدیث پیغمبر سٕنٛدۍ یاد؟ عمر سعدس ٲسۍ 12000 حدیث۔ وٕنکیٚس اگر أسۍ وٕچھان چھِ پارا چنارس منٛز مارن وٲلۍ کم، تِم چھا بے نمٲزۍ؟ تِم چھِنہ روزٕ تھاوان؟ تِم چھِنہ خانہ کعبہٕ مانان؟ تِم چھِنہ خۄداے سُنٛد ذِکِر کران؟ تیٚلہِ کیٛاہ دٔلیٖلہ گٔے؟ کربلاہس منٛز کم ٲسۍ اکہِ طرفہٕ؟ بے نمٲزۍ ٲسۍ حض؟ یہوٗدۍ ٲسیا؟ مُشرِک ٲسیا؟ تِم تہِ ٲسۍ نماز پران، یِم تہِ ٲسۍ نماز پران، تِم تہِ ٲسۍ روزٕ تھاوان۔ یِم دٔلیٖل کیٛاہ گٔے؟ ژٕ تہِ حسین حسین کران، یہِ بوے تہِ حسین حسین کران، مگر ژٕ نیران ییٚتہِ أمۍ سٕے بٲیِس چھُکھ ہُتٮ۪تھ بیر ژھٕنان۔ وۄنۍ کتھ ودکھ عمر سعدس؟ کربلا چھُ تفکر، کربلا چھُ اسہِ ہیٚچھناوان، کربلا چھُ کہوٕ، یُس اتھ کہوچہِ درٛاو سُے چھُ مومن۔ لہذا عمر سعد سُنٛد لشکر کُس اوس؟ تِم ٲسۍ ملعون۔ جمعہ چھُنہ آز، تِمو کیٛاہ ووٚن؟ اوس یِہوے جمعہ سپنِتھ۔ کیٛاہ کوٚرُکھ؟ باین تہٕ گوٚبرن۔ کیٛازِ؟ دوٚپُکھ، جلدی کٔرِو، نمازِ جمعہس گوٚو۔ پارا چنارس منٛز کیٛازِ کرو أسۍ وٕنکیٚس؟ ہے، اتہِ کیٛاہ سا دٔلیٖل؟ اتہِ چھُنا حکوٗمت؟ کربلاہس منٛز کم اوس؟ لہذا یہِ چھُ نوٚن نیران کینہٕ لدن ہُنٛد کینہٕ۔ یِتھ پٲٹھۍ سون آقا سید الشہداء، وقت چھُم نہٕ واللہ، یعنی واریاہ طویل گژھِ مجلس۔ سید الشہداء علیہ السلام، بار بار ووٚن مےٚ اوترٕ پٮ۪ٹھ یہِ جملہٕ، تُہۍ سمجھِو جوانو، بُزرگو۔ ییٚلہِ ٲخری وقتس منٛز سون آقا تھوٚک، تمام گٔژھ شہیٖد، پتہٕ پیوٚو زیٖنہٕ پٮ۪ٹھٕ زٔمیٖنس پٮ۪ٹھ، سرٛنٛدرس منٛز پیوٚو۔ وقتا گوٚو، امام حسینن مٕژرایہِ وارٕ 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 چشمانہِ۔ اتہِ باسیو سیٖنے مُبارکس پٮ۪ٹھ بار، سنگیٖنی باسیس۔ ییٚلہِ چشمانہِ مُبارک یَلہٕ ترٛایہِ، اَتہِ ووٚننَس، "من انت؟ ژٕ کُس میٲنِس سیٖنَس پٮ۪ٹھ؟" یہِ ملعوٗن ووٚتھُس، "انا شمرِ ذی الجوشن۔" تُہۍ چھِو امام حسینِس بدنس پٮ۪ٹھ کھوٚتمُت یہِ ملعوٗن۔ امام علیہ السلامن کوٚرُس اَکوے سوال، دوٚپُس، "ژےٚ کیٛاہ کَرُن؟" دوٚپُس، "یا حسین، مےٚ چھُکھ ژٕ مارُن۔" دوٚپُس، "وَن سا، مےٚ کُس گۄناہ کوٚر؟ مےٚ کُس خطا کوٚر؟ نٮ۪ماز چھُس نہ پران، روزٕ چھُس نہ تھاوان، کعبہٕ چھُس نہ مانان، حج چھُس نہ مانان، حلال چھُس نہ مانان پیغمبر سُنٛد، حرام چھُس نہ دوٗر، مےٚ کیٛاہ کوٚر؟" یہِ بدبخت ووٚتھُس، "یا حسین، تُہۍ چھِو سید النجبا، تُہۍ چھِو شریفن ہٕنٛدۍ سردار، تُہۍ چھِو تٔمِس مٲلِس ماجہِ ہٕنٛدۍ یِم شریف ٲسۍ۔" دوٚپُس، "تیٚلہِ کیٛازِ چھُ ہم ماران؟" دوٚپُس، "مےٚ چھَنہٕ ژےٚ سۭتۍ لگان۔" یُس بہٕ یِمن پارا چنار کٮ۪ن یِمن مظلوٗمن وَنان۔ یہِ لڑٲے کیٛاہ چھِ؟ یہِ چھَنہٕ حکوٗمتی لڑٲے، یہِ چھَنہٕ قبیٖلہٕ لڑٲے، یہِ چھَنہٕ وَتہِ لڑٲے، یہِ چھَنہٕ زٔمِہِ لڑٲے۔ تیٚلہِ کیٛاہ چھُ؟ یہِ ووٚن شمرِ لعیٖنن امام حسینِس بدنس پٮ۪ٹھ۔ دوٚپُس، "یا حسین، ژٕ چھُکھ بہتریٖن۔" دوٚپُس، "تیٚلہِ ماران کیٛازِ چھُ ہم؟" دوٚپنَس، "لبغض ابیک، چٲنِس بابہٕ سٕنٛدِس کیٖنَس منٛز۔ پوٗرہَس اُحدُک تہٕ بدرُک، پتہٕ رویو بدرِ دیٖنَس، ہیوٚتہَس قصاص۔" یِہوٚے لڑٲے۔ لہذا اَسہِ چھُ، یہِ مہ دٔپِو گژھِ ختم، نہ، یوٚتام حسینیت چھےٚ، توٚتام چھِ یزیدیت تہِ۔ یِم پتہٕ یزید بٔنِتھ فلسطینس منٛز کرن ظُلم، سپورٹ کرن وقتہٕ کِس أمِس ولد الزنا اسرائیلس، یِم چھِ تِمے شخص۔ لہذا اسہِ پزِ نہٕ یہِ۔ امام سجاد علیہ السلام اوس وَژھ بۄن یِمو بچو پٮ۪ٹھ۔ وۄنۍ کھوٚت امام، دوٚپُن، وۄنۍ کھسہٕ بہٕ ممبرس پٮ۪ٹھ۔ کوٚرُن یہِ خطبہٕ۔ ایھا الناس، لُکو، اعطینا ستا وفضلنا بسبع۔ اسہِ ہا چھُ تِم یِمن شےٚ فضیلت چھِ، یِمن خۄداین شےٚ چیٖز کٔرۍ عطا۔ وفضلنا بسبع، ستھ چیٖز کٔرۍ اسہِ عطا خۄداین۔ کیٛاہ کیٛاہ چھُ اسہِ منٛز خۄداین دیُتمُت؟ العلم والحلم، علم تہِ کوٚرُن عطا، حلم تہِ کوٚرُن عطا۔ والسماحة والفصاحة، بخشش چھِ اسہِ منٛز، أسۍ چھِ بخشن وٲلۍ۔ والفصاحة، فصاحت چھِ اسہِ منٛز۔ والشجاعة، أسۍ چھِ بہادر۔ والمحبة في قلوب المؤمنين، بیٚیہِ ترٛوو پروردگارن اسہِ اہلِ بیتن ہُنٛد محبت مومنیٖنن ہٕنٛدٮ۪ن دِلن منٛز۔ پٔرِو صلوات۔ امہِ پتہٕ امام فرماوان، وفضلنا بأن منا۔ امہِ پتہٕ چھُ امام ونان، وٕچھِو سا خۄداین کیٛاہ کیٛاہ دیُت اسہِ۔ گۄڈٕنیُک، النبی المختار۔ اے، بہٕ چھُس سُہ یِہنٛدٮ۪ن عیالن منٛز، اہلِ بیتن منٛز پیغمبر مختار صلی اللہ علیہ وآلہ وسلم چھُ۔ ومنا صدیق، اسہِ منٛز چھُ پٔزیور۔ ومنا طیار، اسہِ منٛز چھُ جناب جعفر طیار۔ ومنا اسد اللہ، دوٚپُن، اسہِ منٛز چھُ خۄداے سُنٛد شیر۔ ومنا اسد الرسول، اسد اللہ گوٚو امیر المومنین علی ابن ابی طالب علیہ السلام۔ ومنا اسد الرسول، بیٚیہِ چھُ اَسہِ منٛز پیغمبر سُنٛد شیر، سُہ گوٚو جناب حمزہ علیہ السلام۔ اَمہِ پتہٕ چھُ وَنان شیٚیِم، وَمِنَّا سِبْطَا هَذِهِ الْأُمَّةِ۔ بیٚیہِ چھُ اَسہِ منٛز تِم سِبطین ییٚمہِ اُمتٕکۍ، تِم حض چھُ اَسہِ منٛز۔ مَنْ عَرَفَنِی فَقَدْ عَرَفَنِی، یُس مےٚ زانان چھُ، سُہ چھُ مےٚ زانان۔ وَمَنْ لَمْ يَعْرِفْنِی، یُس نہٕ وۄنۍ مےٚ زانان چھُ، أبتاه بحسبی ونسبی، سُہ زٲنِو مےٚ بہٕ کُس چھُس۔ امام سُنٛد چھُ یہِ خطبہٕ دربارِ ابن زیادس منٛز۔ ایھا الناس، وۄنۍ چھُ امام وَنان، اے لُکو، انا ابن مکۃ و منیٰ، بہٕ چھُس تٔمۍ سُنٛد فرزند یُس مکہ تہٕ منیٰ چھُ۔ انا ابن زمزم و صفا، ییٚتہِ چھُنہٕ مکہ، یعنی مکُک شہر نہ، جناب ابراہیم علیہ السلام سُنٛد نیٚچوٗ۔ بہٕ حض چھُس جناب اسماعیل سُنٛد نیٚچوٗ۔ بہٕ حض چھُس زمزم تہٕ صفا، یعنی جناب ہاجرہ سُنٛد نیٚچوٗ۔ انا ابن من حمل الرکن من اطراف الردا۔ بہٕ چھُس تٔمۍ سُنٛد نیٚچوٗ، ییٚمۍ حجر اسود لاگنہٕ خٲطرٕ اکھ ردا بِچھٲو۔ انا ابن خیر من تستر وارتدى، انا ابن خیر من تلا واحتقى، انا ابن خیر من طاف سقى، انا ابن من دنا فتدلى فقاب قوسين او ادنى۔ امام کیٛاہ چھُ کران؟ امام چھُ شامس منٛز لُکن کران پنٕنۍ پہچان۔ کیٛازِ شامہٕ کٮ۪ن تہٕ کوفہٕ کٮ۪ن لُکن منٛز ٲس فرق۔ کوفی ٲسۍ زانان، کوفیو کٔر خاموشی۔ شٲمی ٲسۍ نہٕ زانان اہلِ بیتن۔ توے ووٚن نا تِمو، ییٚلہِ امیر المومنین علیہ السلام مسجدِ کوفس منٛز کوٚرُکھ شہیٖد، دوٚپُکھ، علی کیٛاہ اوس مسجدِ منٛز کران؟ تِمن اوس پروپیگنڈا آمُت کرنہٕ، یِم چھِنہٕ نٮ۪ماز پران، نعوذ باللہ، یِم چھِنہٕ دیٖن زانان، یِم چھِ باغی۔ امام زین العابدین علیہ السلام چھُ توے خطبس منٛز یِم افراد ونان۔ امہِ پتہٕ ووٚنُن، انا ابن فاطمۃ الزہرا، اے، بہٕ چھُس فاطمہ زہرا سُنٛد فرزند۔ انا ابن سیدۃ النساء العالمین، بہٕ چھُس تٔمۍ سُنٛد فرزند یُس سیدۃ النساء العالمین چھُ۔ انا ابن خدیجۃ الکبریٰ۔ امہِ پتہٕ ووٚد امام، صدا کیٛاہ دیُتُن؟ انا ابن حسین قتیل بکربلا۔ اے، بہٕ چھُس تٔمۍ سُنٛد نیٚچوٗ یُس کربلاہس منٛز آو مارنہٕ۔ بہٕ چھُس تٔمِس حسین سُنٛد۔ انا ابن مرمل بالدماء، یُس خوٗنس منٛز اوس ییران۔ انا ابن من بکا علیہ الجن فی الظلماء، یِمو جِنو تانۍ ووٚد میٲنِس بابہٕ سٕنٛدِس۔ انا ابن من ناح علیہ الطیور فی الہوا، آسمان کیو جانورو تانۍ دِتۍ فریاد تٔمۍ سٕنٛدِس حسین علیہ الصلوۃ والسلام سٕنٛدِس۔ انا ابن حتی ضجح الناس بالبکاء ونحیف وخشی یزید۔ دپان ییٚلہِ امامن یہِ پوٚر، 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 یزید گوٚو خشمگیٖن۔ تٔمۍ کیٛاہ کوٚر؟ تٔمۍ تُل بٲنٛگۍ۔ دوٚپُس، "آ، تھوٚد وۄتھ بانٛگ پر۔" یُتھُے بٲنٛگۍ کوٚر، اللہ اکبر، امام سجاد علیہ السلامن کٔر ژھۄپہٕ۔ بٲنٛگۍ چھُ پران، اللہ اکبر، اللہ اکبر، اشہد ان لا الہ الا اللہ۔ یُتھُے بٲنٛگۍ ووت، اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، اتہِ ووٚتھ ودنُک ہول حال، یِم تمام بیٖبہٕ چھِ ودان۔ امام سجادن دوٚپُس، اسکت، ژھۄپہٕ کر۔ پتہٕ پھیوٗر یزیدس کُن، "ہو یزید، ونہٕ، یہِ چھا چون جد کِنہٕ یہِ چھُ میون جد؟ ونہٕ، چٲنِس جد سُنٛد ناو روٗدا کِنہٕ میٲنِس جد سُنٛد ناو روٗدا؟" لہذا یہِ مفسر کربلا، بس یہِ کر عرض، تُہنٛز زحمت کر تمام۔ امام سجاد علیہ السلامن کرِ ترٛےٚ کامہِ بابہٕ سُنٛد مِشن زِندٕ تھاونہٕ خٲطرٕ۔ اکھ کٲم کٔرٕن زبانہِ سۭتۍ، کیازِ تٔمِس ٲسۍ پرٛٮ۪تھ طرفہٕ جاسوٗس یِوان، پرٛٮ۪تھ طرفہٕ ٲسۍ امام علیہ الصلوۃ والسلامس ٲسۍ لُکھ تھاوان نظر، حکوٗمتن ٲس پابندی تھٲومٕژ۔ لہذا امامن کٔر گۄڈٕنِچ کٲم زبانہِ سۭتۍ۔ کیٛاہ کوٚرُن؟ صحیفہ سجادیہ، دعا کہِ ذٔریعہٕ لوگُن تبلیغ کرُن، رسالت الحقوق لیکھُن۔ لُکن اوس کران امہِ دعا کہِ ذٔریعہٕ پرزناوان کہِ اسہِ سۭتۍ دٔلیٖل گٔے کیٛاہ۔ دوٚیِم کٲم کٔرٕن، یُتھُے یزید ملعوٗنن کوٚر دُہٲٹس منٛز حملہٕ مدیٖنس، تتہِ گٔے 12000 صحابی کٔرِن قتل۔ پتہٕ گٔے تِہنٛزٕ بچہِ، تِہنٛزٕ خاندارنہِ، تِم گٔے بِچارٕ غُربتس منٛز۔ امام اوس پتہٕ رٲژن ہٕنٛدٮ۪ن انہِ گٹن منٛز گژھان، پتہٕ اوس یِمن یتیٖمن، مسکیٖنن، امام علیہ الصلوۃ والسلام اتھٕ روٚٹ۔ ترٛیٚیِم کٲم کٔر امامن، اِموشنلی کٲم، عاطفی کٲم۔ ییٚلہِ امام اوس آب رٹان دستِ مبارکن پٮ۪ٹھ ودان اوس، فریاد اوس دِوان۔ رٲوی لیکھان، یوٗتاہ اوس امام ساجدین ودان، یہِ آب اوس مُضاف گژھان۔ تیوٗتاہ اوس امام علیہ الصلوۃ والسلام ودان۔ عرض کوٚرہس، آقا، ژٕ کیٛازِ یوٗتاہ ودان؟ آقا، ژٕ حض گژھکھ ہلاک۔ دوٚپنس، اے شخص، ژٕ نہ چھُکھ نہٕ مےٚ سۭتۍ انصاف کران کِہیٖنۍ۔ جناب یعقوبس اوس اکھ یوسف، تیوٗتاہ ووٚدُن، تیوٗتاہ ووٚدُن، أچھ گٔیَس، چشمان مبارک گٔیَس سفید۔ مگر مےٚ ہا مٲرِکھ 200۔ مےٚ مٲرِکھ 200 یوسف۔ عزادارو، امام حسینو کم کوٗتاہ ووٚدُن واللہ۔ حضرت زہرا تھٲینو یہِ وَدُن قبوٗل، کیٛازِ جناب زہرا سُنٛد وَدُن اوس سون وَدُن آسمان زٔمیٖن۔ مگر أسۍ کَروس عرض، دید اَسہِ ہٮ۪کو یُتُے دِتھ۔ امام علیہ السلام اوس وَدان، تیوٗتاہ اوس وَدان کہِ آب اوس گژھان، نیرِ ہا پتہٕ۔ تَوَے چھِنہ لیکھان، کائناتس منٛز چھِ پانٛژھ وَدَن وٲلۍ۔ تِہنٛدِ کھۄتہٕ ووٚد نہٕ کٲنٛسہِ۔ گۄڈٕنیُک چھُ جناب آدم۔ جناب آدم علیہ السلامن ووٚد، ووٚد تیٖتِس کالس، اللہ اکبر، یتھ جایہِ اوس بیٚہوان، تتہِ اوس لوٚل، یعنی سبزار اوس کھسان، یوٗتاہ اوس ودان۔ جناب یعقوب دوٚیِم ودن وول، کوٗتاہ ووٚدُن؟ تیوٗتاہ اوس ودان، قرآن چھُ ونان، یوسفا، یوسفا، یہِ چھُ اولادٕ دود، چھُ پرٛٮ۪تھ چھۄکس دوا، اما اوترٕ زخم۔ یہِ اولادٕ دود اوس جناب یعقوب علیہ السلامس۔ تیوٗتاہ ووٚدُن، چشمانِ مبارک گٔیَس سفید۔ ترٛیٚیِم ودن وول چھُ جناب یوسف علیہ الصلوۃ والسلام۔ مگر عزادارو، یِمو ترٛیٚیو ووٚد توٚتام، یوٚتام جناب آدمس گوٚو توبہٕ قبوٗل، پتہٕ ووٚدُن نہٕ۔ جناب یعقوبس ییٚلہِ جناب یوسف رلیو، پتہٕ ووٚدُن نہٕ۔ اور جناب یوسف ییٚلہِ زندان منٛز گوٚو آزاد، پتہٕ ووٚدُن نہٕ۔ مگر کائناتس منٛز چھِ زٕ ودن وٲلۍ۔ اکھ گٔے رسول خداے سٕنٛز کوٗر فاطمہ زہرا۔ ییٚلہِ بابہٕ درٛاس ییٚمہِ دُنیا، پتہٕ اوسُس نہٕ کانٛہہ کتھٕ تہِ بوزان۔ پتہٕ ٲس ودان، ہتا ودنہٕ تہِ دیُتُکھ نہٕ جناب فاطمہ زہرا۔ عرض کوٚرُس، یا امیر المومنین، یا ؤدِن زہرا دۄہس، نتہٕ ؤدِن راتس، انصاف کٔرزیو، کورِ ماجو، کورِ ماجو، کورِ کوٗتاہ ٹوٹھ بابہٕ آسان۔ اے، یہِ بابہٕ اگر أمِس معموٗلی وٕچھان سختی، أمِس چھا برداشت گژھان؟ وۄنۍ ییٚلہِ زہرا وٕچھِ ترٛٮ۪ن دۄہن بابس نہٕ کانٛہہ تُلان، ایا چھِنا ونان، جلدی کٔرِو، یہِ جنازٕ تُلِو۔ آیا رسول خدایس آوا کانٛہہ تُلنہٕ؟ جناب زہرا ٲس ودان، کوٗتاہ ووٚدُن، اللہ اکبر۔ مرثیہ پوٚرُن، گٔیہِ بابہٕ سٕنٛزِ قبرِ پٮ۪ٹھ، بابا، نیرکھ نا قبرِ منٛز۔ بابا، بہٕ ہاوے پنٕنۍ زخم۔ بابا، چانہِ اُمتی کتھ کُس کُس مُصیبت اوٚنُم بابا، نیرکھ نا قبرِ منٛز۔ عزادارو، اے، یہِ نا چھنہٕ کانٛہہ، اللہ اکبر۔ 18 ؤرِش کوٗر، جناب زینب کران روایت، ییٚلہِ دٮ۪د ٲسٕم تھوٚد وۄتھان، ہے، جوان کوٗرا ٲس، دپان اکھ دستِ مبارک ٲس پہلوے مبارک۔ بیٛاکھ ٲس دیوارس سۭتۍ دِوان۔ مگر ییٚلہِ زہرا ییٚمہِ دُنیا درٛایہِ، وصیت کٔرٕن، یا ابا الحسن، یا ابا الحسن، یِمن شُرٮ۪ن تھٲیزٮ۪م خیال، یا ابا الحسن، پانے دیٖزٮ۪م غسل، یا ابا الحسن، پانے وٲلۍزٮ۪م قبرِ، یا ابا الحسن، ییٚمہِ ساتہٕ تِم میٲنِس جنازس منٛز یِنَے، یِمو مےٚ تماچہٕ اللہ اکبر۔ اے کائناتس منٛز ودن واجِنۍ، امام صادق علیہ السلامس فرموو، آقا، ژٕ کیٛاہ ونان، زہرا چھُ ودن واجِنۍ؟ یہِ ڈاین یا ترٛٮ۪ن رٮ۪تن ووٚدُن، دوٚپمَس، ژٕ چھُکھ صرف دۄہ گُزراوان، مگر ژٕ ما چھُکھ وٕچھان میانہِ بیٚنہِ کۄس حالت ٲس؟ اکھ ٲس دُنیاہس منٛز، مرنہٕ پتہٕ تہِ دیُتہس نہٕ آرام، مٔرِتھ تہِ پیوس جنت ترٛاوُن، مٔرِتھ تہِ پیوس گایہِ دروازس پتہٕ بۄنہٕ کنہِ، گایہِ نیزن پتہٕ پتہٕ، گایہِ کوٗرۍ سٕنٛدِس تندوٗرس۔ بس عزادارو، پوٗنٛژِم ودن وول، سُہ گوٚو امام ساجدین، زین العابدین۔ اے، تیوٗتاہ اوس ودان، دپان ییٚلہِ مدیٖنہٕ چٮ۪ن گلیَن منٛز درٛاو، اتہِ وُچھُن قصاب جانورس ذبح کران۔ امام گوٚو نزدیٖک، دوٚپنس، تریشا دِژس۔ دوٚپُس، آقا، بہٕ حض چھُس مُسلمان، بہٕ کیٛازِ دِمس نہٕ تریش؟ امامن دیُت صدا، اے میانہِ تریشہِ ہٕنٛدِ بابا۔ اے بہٕ لگے بلاے تِمن۔ اللہ اکبر۔ بابا، ژےٚ نا دیُتھے نہٕ اکھ تریشہِ گام۔ شاید آسہِ علی اصغر تہِ دِوان، شاید علی اکبرس تہِ ودان۔ جناب عباس چھچ باب سٕنٛدٮ۪ن بازوٗ مُبارکن۔ دپان، امہِ پتہٕ ووٚنُن أمِس، دوٚپنس، ہے، ییٚمہِ ساتہٕ جانور چھُے مارُن، ژےٚ کیٛازِ چھے تیز خنجر؟ دوٚپنس، آقا، أمِس گوٚژھ نہٕ عذاب زیادٕ گژھُن۔ امام چھُ فریاد دِوان، اے میانہِ بابو، اے پوٚت خنجر آواتی شمرن۔ نہ، نہ، ترٛیٚیِم مُصیٖبت بڑٕ سخت، جوانو، جوانو، اے بُزرگو، ؤلِو، اے میوٕ کرو، اے ترٛیٚیِم مُصیٖبت امام زین العابدین فرماوان۔ دوٚپنس، مےٚ وَن تہٕ بیٚیہِ چھُے کانٛہہ مارُن؟ دوٚپُس، اَہن سا آقا، بیٚیہِ تہِ چھِم جانور۔ دوٚپُس، تِم کَتہِ؟ دوٚپُس، تِم تھٲیِم ژھایہِ، ژھایہِ تھٲیِم۔ تِم گٔژھۍ نہٕ وٕچھِنۍ ییٚمِس ماران ذبح کران۔ صدا دیُتُن، خدایا، اے میٲنۍ پۄپھٕ دِتھ 70 قدم دوٗرِ ٲس وٕچھان، سُہ لعین اوس ضربن پٮ۪ٹھ ضرب۔ جزاکم ربکم، خدا دِنو جزا۔ یہِ حسین، حسین تھٲیتو خدا قبوٗل کرُن۔ اے، یہِ چھُ پسند فاطمہ زہرا۔ ییٚلہِ تُہۍ آلو چھِو نا کران حسین، شاید زہرا کۭژاہ خۄش آسہِ گژھان۔ دوٚپنس، اے خدا دِنو جزا، اے مےٚ ہا ٲس پۄپھٕ دٮ۪د، اے سُہ لعین اوس ضربن پٮ۪ٹھ ضرب لایان، اے میٲنۍ پۄپھٕ دٮ۪د ٲس مےٚ داتہٕ پھٮ۪ران، اے تۄہہِ منٛز چھُنا کانٛہہ مُسلمان؟ زمان۔ ایا میون بوے ہا یِوان زمان کرنہٕ۔ دعایہِ دیُتُن پننِس جدس عالم۔ دعایہِ دیُتُن عالم پننٮ۪ن۔ اللہ اکبر، دردِلن۔ صدا دیُتُن یا جدا، صلوا علیک ملائک السما۔ اے میانہِ جدا، ژےٚ چھی آسمانٕکۍ ملائکہ سلام سوزان۔ دپان پتہٕ کوٚرُن اشارٕ اتھ قتل گاہس کُن، اتھ سرینگرس کُن۔ صدا دیُتنس، ھذا حسین بالعرا۔ اے بٔڈۍ بابا، اے سُہ جامہٕ تہِ ہٹیوس۔ مرملا بالدماء، خوٗنس منٛز ہا چھُ ویران، مقطع الاعضاء، بند بند ہا کٔرہس جدا۔ قتل الحسین عطشانا۔ مگر عزادارو، یہِ مرحلہٕ اوس سخت امام سجادس، مگر امہِ کھۄتہٕ مرحلہٕ ییٚلہِ پرٛژھہس مدیٖنس منٛز، آبہٕ سانہِ، أسۍ لگوے بلایہِ یِمن مُصیٖبت۔ مےٚ وَن تہٕ مُصیٖبت آسا پروٗف ہا کانٛہہ؟ عزادارو، اے کورِ مالیو، اولاد والیو، پوٚترٕ مالیو، جوانو، دوٚپُس، کانٛہہ مُصیٖبت اوسا پروٗف؟ امام سجاد علیہ السلامن دوٚپُکھ، اہنُو مُصیٖبت کھۄتہٕ مُصیٖبت۔ دوٚپُس، کیٛاہ چچہِ باب؟ دوٚپنکھ، نہ۔ دوٚپُس، علی اکبر؟ نہ۔ کیٛاہ علی اصغرُن؟ امام حسین ما، امہِ کھۄتہٕ کُس مُصیٖبت؟ امام فرماوان، الشام، الشام۔ اے مےٚ ہا ژوٚٹ شام، اے مےٚ ہا ژوٚٹ شامن جگر۔ علماء لیکھان عزادارو، اے راتھ یا درٛاو امام اسہِ نِش، اے 34 ؤرین اوس ونان، 34 ؤرین اوس باتھ ژھٹان۔ دوٚپُس، آقا، علماء لیکھان، امامن ووٚن ترٛیٚیہِ لٹہِ شام، دوٚپُکھ، نہ، امامن ووٚن نہٕ ترٛیٚیہِ لٹہِ شام۔ دوٚپُکھ، لیکھِتھ حض چھُ ترٛیٚیہِ لٹہِ۔ دوٚپُکھ، نہ، امامن ووٚن ترٛےٚ شام۔ اکھ اوس بازارِ شام، بیٛاکھ اوس دربارِ شام، بیٛاکھ اوس زندانِ شام۔ بس عزادارو، اکھ شام وَن، تُہنٛز زحمت کر تمام۔ سُہ گوٚو ساروی کھۄتہٕ سخت تریٖن، سُہ گوٚو زندانِ شام۔ اے سُہ زندانِ شام، ییٚتہِ امام حسینن ٹیوٹھ پوٗر، سُہ امانت تہِ ترٛووُکھ، سُہ زندانِ شام، یا دۄہ واب اوس نہٕ اَتھے یِوان، سُہ زندانِ شام، یتھ منٛز سۄ کوٗر ٲس ونان، پۄپھٕ بیٚنہِ، اَسہِ کوٚت چھُ نا گرٕ گژھُن؟ أسۍ کر گژھو مدیٖنہٕ؟ ییٚمِس کورِ تمنا روٗد مدیٖنہٕ گژھنُک، سُہ زندانِ شام۔ أتھۍ زندانِ شامس منٛز امام سجاد اوس نا غش کران، ییٚلہِ یاد ٲسٕس پٮ۪وان اولیاء مکرم زینب کبریٰ۔ کیٛازِ زینبن کیٛاہ کوٚر؟ بازرس منٛز تہِ ووٚندُن، دربارس منٛز تہِ ووٚندُن، مگر بٲگۍ والس منٛز ییٚلہِ نہٕ کانٛہہ روٗدُس، تار دِژٕن دیوارس، صدا دیُتُن خدایا، اے وۄنۍ روٗدُم نہٕ کانٛہہ دردِلا۔ تُہۍ گوٚو سٲری پانس پانس۔ قبرِ والُن کیُتھ مالیو۔ وُنہِ کتھ ونٮ۪کھ برابر۔ جناب زینب ملوٲے خان۔ تس دِس ودنس کٲنٛسہِ دیُت۔ سورُے منظر زینبس برونٛٹھ کَنہِ، بیمارِ کربلا سٕنٛز بے کسی، امام حسینٕنۍ بے کسی، عباس سٕنٛز بے کسی، اکبر سٕنٛز بے کسی۔ ودان پانو مےٚ کتھ ماجہِ تمام گوٚو پانو۔ نبی گوٚو اکھ وۄنۍ مولا وجہ یُس تہِ نبی زینبس سۭتۍ بنہِ۔ بہٕ وَدٕ ہا تھر دِتھ۔ چون تریش دود نظرِ تل چُم دِلوٲیِو۔ تھر دِتھ۔ ؤرِیَس۔ جناب زینب یُس یَتھ علاقس منٛز یُس اَتہِ بِہِتھ روزِ، وٕنکیٚنَس چھُ زینب وقت گَرِ شام کِس میدانس منٛز۔ مگر کُس بے کسی ہُنٛد عالم دیُت زینبن؟ سوزُن میانہِ پانو۔